پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ نریندر مودیَس پزِ یاد تھاوُن کہِ گجرات پٮ۪ٹھٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ تام معصوم مُسلمانن ہٕنٛدۍ خوٗنٕکۍ داغ ہیٚکہِ نہٕ سُہ سفید پلو لٲگِتھ زانٛہہ ژوٗرِ تھٲوِتھ تہٕ نہ ہیٚکہِ G20 مُلکن ہٕنٛدِ سربرٲہی اجلاس چہِ میزبٲنی سۭتۍ پنٕنۍ خوٗنی پنجہِ پتھ کُن تھٲوِتھ۔ ویسے تہِ چھُ یہِ G20 مُلکن باپتھ اکھ سوال کہِ اکھ سُہ مُلک یُس جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ قٲبض آسنس سۭتۍ کٲشرِ عوامُک اوٕ باپتھ کترِ بتہٕ کران آو، کیٛاہ ہیٚکہِ آزٲدی ہٕنٛدِ مُطالبہٕ نِش سپدِ کٲشُر دستبردار، ییٚلہِ زن اقوام متحدن ڈۄڈ درجن کھۄتہٕ زیادٕ قراردادن منٛز یہِ حق تسلیم کوٚرمُت چھُ کہِ آزادانہٕ راے شُمٲری ہُنٛد موقعہٕ فراہم کرنہٕ سۭتۍ ہیٚکہِ کٔشیٖرِ ہُنٛد مسلہٕ أنٛزراونہٕ یِتھ۔ اتھ سۭتۍ چھُ افسوسناک تہٕ قٲبلِ مذمت کتھ یہِ کہِ اقوام متحدہ تہٕ دوٚیمٮ۪ن ذمہٕ دار عالمی ادارٕ روٗدۍ دوٗرِ روٗزِتھ خاموش اور ییٚمہِ کِس نتیٖجس منٛز غٲصِب بھارت کٲشرٮ۪ن معصوٗمن ہُنٛد خوٗن کران آو، ییٚلہِ زن کٲشُر عوام اتھ جبرس خلاف مزاحمت جٲری تھٲوِتھ مقٲمی کیو عالمی سطرس تام ناد لایان روٗد کہِ اسہِ سۭتۍ گژھِ انصاف سپدُن تہٕ اتھ مزاحمتس خلاف تھاوو أسۍ پنٕنۍ جدوجہد جٲری، یتھ منٛز کٲشرٮ۪و بے لوث قربٲنی تہِ دِژٕ۔ ادٕ کٲشرٮ۪ن ہٕنٛدِ جٲیز حقُک کانٛہہ احساس کرنہٕ بجایہِ چھُ نریندر مودی پٔتمیو 9 ؤریو پٮ۪ٹھٕ بھارتس اکھ ہندو راشٹر بناونہٕ کِس جنوٗنس منٛز مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس مُسلِم اکثریتی علاقس أتھۍ ہندو راشٹرس سۭتۍ رلاونہٕ باپتھ معصوم مُسلمانن نسل کُشی تہٕ ریاستُک مُسلِم تشخص ختم کرنٕکۍ مذموم حربہٕ ورتاوان۔ G20 مُلکن ہٕنٛدٮ۪ن سربراہن پزِ یاد کرُن کہِ یہِ چھُ سُے نریندر مودی یس گجراتُک خوٗنی آسنہٕ کِس نتیٖجس منٛز امریکن ویزس پٮ۪ٹھ پابندی عٲیدس کٔرمٕژ۔ یہِ چھُ سُے نریندر مودی یُس حال حالٕے میوات ہریانس اندر مُسلمانن تہٕ منی پورس اندر عیسائین ہٕنٛدِس خوٗنی منصوبس منٛز شٲمِل اوس۔ اوے چھُ ضروٗری کہِ مٲلی مفاداتن ہُنٛد تحفظ کرنہٕ برٛونٛہہ یی انسان تہٕ انسٲنیتُک تحفظ کٔرِتھ عالمی عدالت انصافس اندر مودیَس خلاف کیس چلاونہٕ، تاکہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ انصاف تہٕ آزٲدی ہُنٛد سنٛز سپدنس سۭتۍ گژھِ عالمی سطرس پٮ۪ٹھ بھارتچن کرور بتٮ۪ن اقلیتن ہُنٛد بچاو تہِ ضروٗری۔